مجلس ہٕنٛدِ قبولیت کہِ خٲطرٕ پرو درود شریف۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. جزى الله عنا محمدا صلى الله عليه وسلم بما هو أهله. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني. رب زدني. اللہ جل شانہن یِم معجزات جناب رسول اللہ صلی اللہ علیہ وسلمن عطا فرمٲے، مسلمان گٔے مسلمان، غٲر مسلم تہِ چھِ تِمن ہُنٛد اقرار کران۔ یِمو معجزاتو منٛز چھُ اہم تریٖن معجزٕ واقعہ معراج تہِ۔ معجزٕ کتھ ونو؟ اکھ چیٖز چھُ آسان عادتاً، اوٗنٹس زیٚیہِ اوٗنٹٕے، یہِ چھُ عادت۔ بٲژ رلن بچہٕ زیٚیہِ، یہِ چھُ عادت۔ لیکن پہاڑ منٛز نیرِ 10 رٮ۪تن ہٕنٛز حاملہٕ اوٗنٹِنۍ، یہِ چھُ خرقِ عادت۔ یہِ چھُنہٕ عادتاً گژھان کینٛہہ۔ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام زاے مٲلِس بغٲر، یہِ چھُ خرقِ عادت۔ معجزاتن متعلق گژھو اکھ کتھ یاد تھاوٕنۍ، یہِ چھِ آسان کٲم کسٕنٛز؟ ذاتِ پاکہِ حضرت اللہ جل شانہ سٕنٛز۔ اگر یہِ خرقِ عادت کٲم کٲنٛسہِ نبی سٕنٛدِس دستِ مبارکس پٮ۪ٹھ ظٲہِر گژھِ، تیٚلہِ چھِ اتھ معجزٕ ونان۔ اگر کٲنٛسہِ ولی سٕنٛدِس دستِ مبارکس پٮ۪ٹھ ظٲہِر گژھِ، تیٚلہِ چھِ اتھ کرامت ونان۔ سون ایمان چھُ، معجزٕ تہِ چھُ حق اور کرامت تہِ چھُ حق۔ بے شمار انبیاء کرام علیٰ نبینا علیہم الصلوۃ والسلامن کٔرۍ اللہ تعالیٰ ہن معجزٕ عطا۔ لیکن کیٛاہ شان چھُ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز۔ یِہٕنٛز یہِ پوٗرٕ مُبارک زندگی چھِ سٲرٕے معجزے معجزٕ۔ اَمہِ زندگی ہُنٛد اکھ اکھ صبح معجزٕ، اَمہِ زندگی ہُنٛد اکھ اکھ شام معجزٕ، اَمہِ مُبارک زندگی ہُنٛد اکھ اکھ دۄہ معجزٕ، اور اَمہِ مُبارک زندگی ہُنٛد اکھ اکھ راتھ معجزٕ۔ بہٕ چھُس دپان، یتھ عالمس منٛز روٗدۍ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ عالم تہِ معجزے۔ سُہ عالمِ ارواح ٲسۍتن، یہِ تہِ معجزے۔ ماجہِ ہٕنٛدِس رحمس منٛز ٲسۍ، یہِ تہِ معجزے۔ پتہٕ زاے، یہِ تہِ معجزے۔ ماجہِ ہٕنٛز کھۄنہِ منٛز، یہِ تہِ معجزے۔ بچپن تہِ معجزے، جوٲنی تہِ معجزے۔ پتہٕ نبوتُک یُس زمانہٕ اوس، سُہ اوس معجزے معجزٕ۔ اور آز چھُ رسول اللہ صلی اللہ علیہ وسلم پننِس روضس منٛز، یہِ تہِ معجزے۔ ییٚلہِ میدانِ محشرس منٛز آسن تہِ، سُہ تہِ آسہِ معجزے۔ اللہ اکبر۔ حکیم الامت، مجدد الملت حضرت مولانا اشرف علی صٲب تھانوی سری پٔرِو رحمت اللہ تعالیٰ علیہ۔ یِمو چھِ سیرتٕچ اکھ کتاب لیٖچھمٕژ، نشر الطیب۔ اللہ اکبر۔ اتھ منٛز چھُ واقعہ لیکھِتھ کہِ نبی کریم صلی اللہ علیہ وسلمو پرُژھ حضرت جبریل امین علیہ الصلوۃ والسلامن، تُہنٛز عمر کیٛاہ چھِ؟ تِمو کوٚر عرض، ژوٗرمِس آسمانس منٛز حض چھُ اکھ تارُک نیران 1000 وٕہٕرۍ۔ اور یہِ تارُک چھُ مےٚ وُنیُک تام وُچھمُت 200,000 پھِرِ۔ نبی کریم صلی اللہ علیہ وسلمو فرموو، ژےٚ چھیا پتہ سُہ تارُک کُس چھُ؟ نہ حض۔ فرموو، سُہ چھُس بٕے۔ سُہ چھُس۔ یتھ عالمس منٛز روٗدۍ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ عالم تہِ موسے۔ اللہ اکبر۔ امہِ پتہٕ آو یہِ نوٗر حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامن ہٕنٛدِس مبارک پیشینی منٛز ترٛاونہٕ۔ یہِ گوٚو نسل در نسل منتقل، یوٚتام وٲتۍ حضرت عبداللہ، نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدِس والد محترم۔ اللہ اکبر۔ امہِ پتہٕ ووت نبی کریم صلی اللہ علیہ وسلمن ہُنٛد یہِ معاملہٕ ماجہِ ہٕنٛدِس رحمس منٛز۔ حضرت آمنہ فرماوان سلام اللہ علیہا، یعنی ووت یتھ عالمس منٛز، ماجہِ ہُنٛد رحم تہِ کیٛاہ چھُ اکھ عالم۔ یہِ عالم تہِ بنیو معجزے۔ حضرت آمنہ فرماوان سلام اللہ علیہا، اتھ حملس دوران ییٚلہِ بہٕ مکہ چٮ۪ن یِمن گلین منٛز پکان ٲسٕس، یہِ ٲس پتھریلی زٔمیٖن اتہِ، اتہِ کیٛاہ ٲسۍ آسان؟ کنہِ پہاڑٕے ٲسۍ۔ ییٚلہِ بہٕ کُنہِ کوچہِ منٛز پکان ٲسٕس، کُنہِ وتہِ پکان ٲسٕس، اتہِ ٲس مےٚ کھۄرس تل کانٛہہ کٔنۍ سنان، کیٛازِ کنہِ وُہ زٔمیٖن اوس نا۔ سون معاملہٕ تہِ چھُ، اگر کھۄرس تل کٔنۍ گژھِ، یہِ کیٛاہ چھُ؟ یہِ چھُ سنان۔ حضرت آمنہ فرماوان، ییٚلہِ مےٚ اتھ حملس دوران کُنہِ کنہِ پٮ۪ٹھ کھۄر اوس پٮ۪وان، یہِ کٔنۍ ٲس پھمبہٕ کھۄتہٕ زیادٕ نرم گژھان۔ امہِ پتہٕ ٲسٕس بہٕ آب اننہٕ خٲطرٕ زمزم کِس کرٛٲلِس نِش گژھان۔ سٲری ٲسۍ رز ترٛاوان، امہِ پتہٕ ٲسۍ آب کھالان۔ لیکن ییٚمہِ ساتہٕ بہٕ کرٛٲلِس نِش ٲسٕس واتان، یہِ عالم تہِ اوس معجزے۔ مےٚ ٲس نہٕ پٮ۪وان رز ترٛاوٕنۍ کِہیٖنۍ، بلکہِ ژکہِ پٮ۪ٹھ اوس پانے آب ہیوٚر کھسان۔ مےٚ اوس اتھے یوت آسان پِلواوُن۔ اللہ اکبر۔ اتھ حملس دوران یِمو گلیو مٔنٛزۍ بہٕ گُزران ٲسٕس، اپٲرۍ ٲسۍ کُلۍ آسان، کنہِ آسان، یِمن منٛز ٲس آلو یِوان، "السلام علیک یا رسول اللہ۔" یہِ عالم تہِ بنیو معجزے۔ اللہ اکبر۔ پتہٕ ییٚلہِ نبی کریم صلی اللہ علیہ وسلمو دُنیاہس منٛز تشریف اوٚن، یہِ تہِ اوس معجزے۔ ییٚمہِ ساتہٕ عام بچہِ زٮ۪وان چھُ، امہِ ساتہٕ چھِ نیران خوٗنٕچ دار۔ 9 رٮ۪تن چھُ خوٗن آسان بنٛد گوٚمُت۔ بچہِ زاو، اتھ سۭتۍ کیٛاہ چھُ نیران؟ حضرت آمنہ فرماوان سلام اللہ علیہا، ییٚمہِ دۄہ صبحٲے تشریف اوٚن جناب رسول اللہ صلی اللہ علیہ وسلم، خوٗنٕچ دار درٛاے نہٕ، نوٗرٕچ چمکار درٛاے، ییٚمہِ کہِ وجہ سۭتۍ مےٚ مُلکہِ شامٕکۍ محلات آیہِ بوزنہٕ۔ اللہ اکبر۔ یتھ عالمس منٛز روٗدۍ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ عالم تہِ کیٛاہ بنیو؟ معجزے۔ اللہ اکبر۔ امہِ پتہٕ اوس نبی کریم صلی اللہ علیہ وسلمن اکھ اکھ صبح اور اکھ اکھ شام معجزے۔ معجزن متعلق چھُ سون عقیدٕ، یہِ چھِ آسان کٲم کس سٕنٛز؟ اللہ تعالیٰ سٕنٛز کٲم۔ ییٖتِس کالس نہٕ اللہ تعالیٰ سُنٛد وٮ۪ژھُن آسہِ، تیٖتِس کالس گژھِ نہٕ معجزٕ یا کرامت ظٲہِر کینٛہہ۔ ظٲہِر چھُ گژھان کٲنٛسہِ نبی سٕنٛدِس دستِ مُبارکس پٮ۪ٹھ، توے چھِ اتھ ونان معجزٕ۔ کہِ باقی لوٗکھ چھِ یہِ کٲم کرنہٕ نِش عٲجِز آسان، تِم ہٮ۪کن نہٕ یہِ کٔرِتھ کینٛہہ۔ یِموٕے اہم تریٖن معجزاتو منٛز چھُ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد اکھ اہم معجزٕ، سُہ گوٚو واقعہ معراج۔ سُہ گوٚو، بعضا لوٗکھ دپان، یہِ ہسا اوس روحٲنی سفر۔ بعضا لوٗکھ دپان، یہِ اوس خواب یا خیال، خواب اوس۔ نہ، نہ۔ اور نبی کریم صلی اللہ علیہ وسلمن سۭتۍ چھُنہٕ واقعہ معراج اَکے پھِرِ گوٚمُت کینٛہہ۔ حضرت ابن العربی رحمۃ اللہ تعالیٰ چھُ فتوحات مکیس منٛز لیکھان کہِ نبی کریم صلی اللہ علیہ وسلمن گوٚو 33 پھِرِ واقعہ معراج آو پیش، یتھ منٛز 32 روحٲنی طور اوس آمُت اور اکھ اوس روح مع الجسم، اکھ اوس روح مع ال، یہِ اوس نہٕ اَکے پھِرِ کینٛہہ۔ اللہ اکبر۔ اور واقعہ معراجس پٮ۪ٹھ چھُ دلالت قرآن پاک تہِ کران۔ اور امہِ پتہٕ چھُ فرماوان کہِ تقریباً 45 صحابہ کرام، بعضا مفسر محدثین فرماوان 33 صحابہ کرام رضوان اللہ تعالیٰ عنہم اجمعین چھِ مختلف الفاظو سۭتۍ واقعہ معراجٕکۍ احادیث نقل کران۔ اللہ اکبر۔ یہِ اوس نہٕ روحٲنی سفر کینٛہہ، یہِ اوس نہٕ خواب۔ اور اللہ تعالیٰ کیٛاہ فرمان؟ سبحان الذي أسرى بعبده۔ یہِ سبحان اللہ، یہِ چھُ یہِ حظ یہِ اظہار تعجب۔ اگر خواب یا خیال آسہِ ہے، خواب آسہِ ہے، تیٚلہِ کَتھ اوس تعجبٕے کَرُن؟ یعنی اللہ تعالیٰ ہن تہِ کوٚر، یُتھ معاملہٕ چھُنہٕ عالمِ اِنسٲنیتس سۭتۍ وُنیُک تام پیش آمُت کینٛہہ، نہ یہِ قیامتس تام۔ یُتھ معاملہٕ نہ گوٚو وُنیُک تام کٲنٛسہِ سۭتۍ، نہ گژھِ۔ یہِ شان چھِ صرف محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز کہِ 10 ؤرین ٲسۍ رسول اللہ صلی اللہ علیہ وسلمن بڑٕ سختی آمژٕ مکس منٛز واتناونہٕ۔ اور نبی کریم صلی اللہ علیہ وسلم فرمو، یوٗتاہ بہٕ دیٖنہٕ خٲطرٕ ستاونہٕ آس، کانٛہہ نبی آو نہٕ ستاونہٕ۔ یوٗتاہ بہٕ اَمہِ دیٖنہٕ خٲطرٕ کھوژناونہٕ آس، کانٛہہ نبی آو نہٕ کھوژناونہٕ۔ اللہ اکبر۔ اللہ تعالیٰ ہن فرمو، وۄنۍ گژھِ میٲنِس محبوٗبس کینٛہہ راحت تہِ واتُن، وۄنۍ گژھِ راحت تہِ گژھِ واتُن۔ محبوٗبس چھُ، محبس چھُ تیٚلے راحت واتان، ییٚلہِ سُہ پننِس کس سمکھِ؟ محبوٗبس سمکھِ۔ اللہ تعالیٰ ہن کوٚر انتظام۔ اللہ تعالیٰ ہن کوٚر انتظام۔ اللہ اکبر۔ سبحان الذي أسرى۔ یہِ چھُنہٕ فرماوان رسول اللہ بہٕ گوس، بلکہِ اللہ تعالیٰ فرمان، مےٚ ہسا نیوٗ پنُن بندٕ۔ ارے، ژٕ کیٛاہ چھُکھ واقعہ معراجس انکار کران؟ یُس واقعہ معراجس انکار کرِ، یہِ چھُ اللہ تعالیٰ سٕنٛدِس قدرتس انکار کران۔ حضور چھُنہٕ فرمان بہٕ گوس، اللہ تعالیٰ کیٛاہ فرمان؟ مےٚ نیوٗ۔ ییٚلہِ انسانس یوٗت طاقت گوٚو، یہِ چھُ ییٚتہِ بٹُن دباوان، امریکہس منٛز چھُ رِنٛگ گژھان۔ ییٚتہِ بٹُن دباوان، بیٚکِس مُلکس منٛز چھِ رِنٛگ گژھان۔ ییٚلہِ انسانس یہِ قدرت چھِ، طاقت چھُ، کٔمۍ دیُتمُت؟ ذاتِ پاکہِ حضرتی۔ ؤنِو، کیٛاہ طاقتور آسہِ ذاتِ پاکہِ حضرتی اللہ جل شانہ؟ گویا اتھ واقعس انکار کرُن گوٚو اللہ تعالیٰ سٕنٛدِس قدرتس انکار کرُن، اللہ تعالیٰ سٕنٛدِس طاقتس انکار کرُن۔ حضور فرمون بہٕ گوس، اللہ تعالیٰ فرمان مےٚ نیوٗ۔ سبحان الذي أسرى، أسرى چھِ ونان راتھ کِژ پکنس، راتھ کِژ نیوٗ۔ اور امہِ پتہٕ فرمووُکھ بعبده، امہِ پتہٕ فرمووُکھ اللہ اکبر۔ یہِ عبده کیٛازِ فرمووُکھ؟ اتھ منٛز چھُ اکھ نۄقطہٕ سمجھُن۔ عبد کتھ چھِ ونان؟ گۄڈٕ گژھو سمجھِنۍ۔ بندٕ گوٚو، أسۍ تہِ چھِ بندے۔ بندٕ چھُنہٕ روحس ونان کینٛہہ۔ بندٕ چھُنہٕ، بندٕ چھُ آسان مرکب روح مع الجسم۔ روح مع ال، لہذا چھُنہٕ یہِ روحٲنی یا خواب کینٛہہ۔ بندٕ کس ونو؟ روح مع ال۔ اور دوٚیِم چیٖز، ییٚلہِ حضرت عیسیٰ، اکھ نۄقطہٕ اکھ سمجھو، یعنی یہِ چھُ بُنیٲدی توحیٖدُک نۄقطہٕ اکھ۔ بُنیٲدی لا الہ۔ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام کھٲلۍ اللہ تعالیٰ ہن آسمانن منٛز۔ یہِ آسمانن منٛز تِہُنٛد کھسُن بنیو عیساین خٲطرٕ گُمرٲہی ہُنٛد ذٔریعہٕ۔ تِمو دوٚپ، کھٔتۍ آسمان بنے خۄدا، بنے۔ اور اُمتِ محمدیس آیہِ تَتھ تلقیٖن کرنہٕ، یہِ نہ تُہۍ پننِس عقیٖدس منٛز فرق أنِو، پنُن عقیٖدٕ تھٲیزیو درست۔ اتہِ آو وننہٕ بعبده، یعنی خۄدا بنیو نہٕ کینٛہہ، بندے روٗد۔ ییٖتیٛاہن مقامن پٮ۪ٹھ واتنہٕ باوجوٗد کیٛاہ چھُ؟ لہذا اللہ تعالیٰ سٕنٛدِ طرفہٕ اگر کٲنٛسہِ افتخار اور شرافت میلہِ، اگر اللہ تعالیٰ تٔمِس دپہِ، یہِ چھُ میون بندٕ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ بوٚڑ بارٕ اعزاز۔ گویا یہِ نہ تُہۍ گُمراہ گٔژھِو، یہِ نہ تُہۍ یِتھ پٲٹھۍ ہم گُمراہ گٔے۔ اتھ منٛز اوس یہِ نۄقطہٕ تہِ، نبی اگر کوتاہ تہِ آسمانن منٛز کھسہِ، مگر یہِ چھُ اللہ جل شانہ سُنٛد بندے روزان۔ یہِ نہ پننِس عقیٖدس منٛز تُہۍ فرق ٲسِو، تُہۍ بنٲوِو نبی تہِ خۄدا اور گٔژھِو گُمراہ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ کم گٔے، یِتھ پٲٹھۍ عیٖسٲے گٔے۔ یہِ اوس اکھ نۄقطہٕ۔ لا الہ الا اللہ۔ اللہ اکبر۔ سبحان الذی اسریٰ بعبدہ۔ اللہ۔ نبی کریم صلی اللہ علیہ وسلم چھُ پننہِ پِتٕر بیٚنہِ اُمہِ ہانی رضی اللہ تعالیٰ عنہا سٕنٛدِ گرِ تشریٖف تھٲوِتھ۔ بعضا رِوایتن منٛز چھُ خانہ کعبس منٛز ٲسۍ، چوٗنٛکہِ سورُے مکہ چھُ اتھ نا ارد گرد ایریا چھُ سورُے مسجد حرامسٕے منٛز سورُے دٲخِل۔ اچانک گوٚو تالو شک۔ اچانک گوٚو۔ ییٚلہِ کٲنٛسہِ دعوت چھِنہ کران، تٔمِس چھِ دعوت نامہٕ یِوان سوزنہٕ، مگر واتُن چھُ تٔمِس پانے آسان۔ ییٚتہِ تہِ چھا تی؟ یۄس دعوت نامہٕ یِوان سوزنہٕ، دعوت نامہٕ چھُ تورٕ واتان، لیکن آز پھُٹرو اللہ تعالیٰ ہن پروٹوکولٕے۔ آز چھُ محبس محبوبس سۭتۍ سمکھُن۔ آز چھُ محبس محبوبس سمکھُن۔ آز چھُ عاشقس معشوقس سمکھُن۔ لہذا آز پھُٹراوو أسۍ دُنیہٕکۍ تمام پروٹوکول۔ آز چھُنہٕ دعوت نامے یوت سوزُن کینٛہہ، بلکہِ آز چھُ سوٲرۍ تہِ یورے سوزٕنۍ، آز چھُ افراد تہِ یورے سوزٕنۍ، آز چھِ افراد تہِ۔ اور امہِ پتہٕ وٕچھِو نہ، دعوتُک انداز تہِ کیٛاہ اوس، نِنُک انداز تہِ اوس معجزے، تالو گوٚو شک۔ اوٚتام ییٚمہِ ساتہٕ تہِ حضرت جبریل امین علیہ الصلوۃ والسلام یِوان ٲسۍ، دروازٕ کِنۍ ٲسۍ یِوان۔ لیکن آز اوس نہٕ معموٗلُک معاملہٕ کینٛہہ، آز اوس یِنُک انداز تہِ غٲر معموٗلی، واقعہ تہِ اوس غٲر معموٗلی اور یِنُک انداز تہِ اوس غٲر معموٗلی۔ تالو گوٚو شک، یہِ اوس گۄڈٕنیتھٕے اتھ کُن اشارٕ کہِ آز حض یِتھ پٲٹھۍ تالو شک چھُ، یِتھے پٲٹھۍ چھُ اللہ جل شانن تمام آسمانن ہٕنٛدۍ سیٖنہٕ چاک کٔرمٕتۍ۔ لیکن اتہِ چھُ معاملہٕ، رسول اللہ صلی اللہ علیہ وسلم چھِ آرام فرمٲیِتھ۔ حضرت جبریل امین علیہ الصلوۃ والسلام گٔے حٲران، سرگردان، مےٚ چھُ آمُت حُکم، أنِوُن حض، مگر یِم حض چھِ آرام کٔرِتھ، بہٕ کِتھ پٲٹھۍ تُلہٕ؟ بہٕ کِتھ پٲٹھۍ؟ اور آز اوس تُلنُک معموٗل تہِ غٲر معموٗلی۔ تُلنُک انداز تہِ کیٛاہ اوس؟ یِنُک انداز تہِ غٲر معموٗلی، کیٛازِ واقعی چھُنہ غٲر معموٗلی۔ اور امہِ پتہٕ وٕچھِو، بیدار کرنُک انداز تہِ اوس غٲر معموٗلی۔ حضرت جبریل چھُ پریشان، بہٕ کِتھ پٲٹھۍ کرٕ نا ہُشار؟ ذہنس منٛز آو اکھ، بہٕ ما کرٕ آلو؟ کیٛازِ ییٚلہِ کٲنٛسہِ آلو بیدار کرُن، آلو کرُن۔ اللہ تعالیٰ سُنٛد کوٚرُکھ رجوع، تیٚلہِ کرٕ حض بہٕ آلو؟ اللہ تعالیٰ ہن فرمو، جبریل، بہٕ چھُس خالق تہٕ یہِ چھُ مخلوق، بہٕ چھُس مالک تہٕ یہِ چھُ مملوک۔ یہِ چھُ خالق آسنہٕ باوجوٗد چھُنہٕ مےٚ أمِس ناوٕ سۭتۍ آلو کوٚرمُت کینٛہہ۔ بہٕ چھُس بڑٕ احترام اور عشقُک اظہار کران، یا ایھا النبی، یا ایھا الرسول، یا ایھا المزمل، یا ایھا۔ ییٚلہِ بہٕ خالق آسنہٕ باوجوٗد چھُس یِمو الفاظو سۭتۍ نا، القابو سۭتۍ نا یاد کران، ژٕ کِتھ پٲٹھۍ کرکھ آلو؟ تیٚلہِ کیٛاہ حض کرٕ؟ آز گژھِ بیدار گژھنُک انداز تہِ آسُن غٲر معموٗلی۔ گژھ ژٕ تُل پنٕنۍ یِم بِلوری بِلوری وُٹھ تُل، یِم لگاو میٲنِس محبوٗب سٕنٛدٮ۪ن تالہٕ پتٮ۪ن۔ ییٚلہِ ٹھنڈک واتہِ، یِم گژھن پانے بیدار۔ یِم گژھن بیدار۔ اللہ اکبر۔ سُہ عشقُک انداز، ییٚلہِ تشریٖف نیوٗ نبی کریم صلی اللہ علیہ وسلمو ہجرت کِس راتس منٛز۔ ترٛٮ۪ن دۄہن کتہِ بیٖٹھۍ؟ غارِ ثور۔ غارِ، ترٛٮ۪ن دۄہن بیٖٹھۍ تٔتی۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ٹھٔہرِو حض، گۄڈٕ اژٕ بہٕ اتھ غارس منٛز، بہٕ حض کرٕ صفٲیی۔ پنُن دستارِ مبارک وولُکھ، یہِ ژوٚٹُکھ، تمام سوراخ کٔرِکھ بنٛد۔ تمام سوراخ، أکِس جایہِ روٗد سوراخ باقی، تتھ جایہِ بوٚرُکھ پنُن نٮ۪ٹھ تھوٚوُکھ تتھ منٛز، کھۄر تھوٚوُکھ دۄن۔ امہِ پتہٕ فرمووُکھ، أنِو حض تشریٖف یا رسول اللہ صلی اللہ علیہ وسلم۔ حضور علیہ الصلوۃ والسلام ٲسۍ تھٔکمٕتۍ۔ نبی کریم صلی اللہ علیہ وسلمن ہُنٛد سرِ مبارک روٚٹ حضرت ابو بکر صدیق رضی اللہ عنہ پننہِ کھۄنہِ منٛز۔ پننہِ؟ اللہ اکبر۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ ریلہِ پٮ۪ٹھ قرآن چھِ رٹان۔ اللہ اکبر۔ یہِ سعادت میٖل صرف یتھ دُنیاہس منٛز حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚمۍ یتھ سفرس منٛز محمد رسول اللہ صلی اللہ علیہ وسلمن سرِ مبارک پننہِ کھۄرِ منٛز روٚٹ۔ یہِ چھَنہٕ سعادت کٲنٛسے۔ کینٛہہ وقت گوٚو، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدیو چشمانِ مبارکو منٛز گوٚو أچھ جٲری، مگر دوٚپُکھ، اگر بہٕ حرکت کرٕ، خبر رسول اللہ صلی اللہ علیہ وسلم ما گژھن بیدار۔ چشمانِ مبارکو منٛز گوٚو أچھ جٲری، یہِ أچھ پیوٚو کتھ پٮ۪ٹھ؟ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس چہرے مبارکس پٮ۪ٹھ۔ اللہ اکبر۔ دُنیاہس منٛز چھِ لوٗکھ ابتدا پٮ۪ٹھٕ قیامتس تام روزان ودٲنی، أچھ چھِ وسٲنی، لیکن یہِ أچھ کتھ پٮ۪ٹھ چھِ پٮ۪وان؟ پننہِ دجہِ پٮ۪ٹھ پیٚیس، ہلمس پٮ۪ٹھ پیٚیس، قمیٖض پٮ۪ٹھ پیٚیس، پننٮ۪ن رۄخسارن پٮ۪ٹھ پیٚیس، ریشس پٮ۪ٹھ پیٚیس یا اتھن پٮ۪ٹھ پیٚیس۔ یہِ اوس اکھ ودُن، اکھ أچھ اللہ تعالیٰ ہن قبوٗل کوٚرمُت، یُس محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس چہرے مبارکس پٮ۪ٹھ گِریو۔ اللہ، یہِ اوس نہٕ اللہ تعالیٰ ہن یہِ سفرُک ساتھی یوٗں ہی نہ منتخب کوٚرمُت اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ حضور علیہ الصلوۃ والسلام گٔے بیدار۔ ابو بکر، کیٛاہ دٔلیٖل؟ خبر حض کُس تام چھُم بار بار ٹۄپھ دِوان۔ فرموس، فوراً ہٹاو پنُن کھۄر، فوراً ہٹاو۔ حضور علیہ الصلوۃ والسلامو تُل پنُن لعابِ مبارک، اللہ اکبر۔ کیٛاہ تُلُکھ؟ اَمہِ پتہٕ موٚتھُکھ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدٮ۪ن پایہِ مبارکن۔ یہِ تہِ اوس یہِ قدمِ مبارکٕے عجیٖب، یَتھ محمد رسول اللہ لعابِ مبارک اوس بار بار لگان۔ یُتھُے نہ پنُن کھۄر ہٹووُکھ، اورٕ درٛاو سٔرٕف۔ نبی کریم صلی اللہ علیہ وسلم فرموس، بڑٕ ظٲلِم چھُکھ، بڑٕ۔ یتھ روئے زمینس پٮ۪ٹھ یُس ساروی کھۄتہٕ بہتر انسان، تس واتنووُکھ تکلیف۔ یِمو کوٚر عرض، یا رسول اللہ، بہٕ حض اوسُس مجبوٗر، یا رسول اللہ، سٲری پٔرِو صلی اللہ علیہ وسلم، بہٕ حض اوسُس مجبوٗر، کیٛاہ کرو؟ مےٚ حض اوس پرٛانٮ۪ن نِش بوٗزمُت، پرٛانٮ۪ن کِتابن منٛز، یتھ غارس منٛز انن تشریف ہجرت کرنہٕ کہِ وقتہٕ نبی آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض چھُس یتھ غارس منٛز ہتو ؤریو پٮ۪ٹھ پرٛاران، 100 ؤری گوٚو مےٚ یور پرٛاران۔ تُہۍ حض أنِو آز تشریف، تُہۍ أنِو تشریف تہٕ بہٕ کرٕ تُہنٛدِ رویہِ نازنیٖنہِ زیارت۔ یُتھُے حض آرٕ وقت واتیام، دٔچھِنۍ کھورِم کریٚم کوٗشِش، مگر سٲری ٲسۍ بنٛد، یِہوٚے اَتھ زَدٕ اوس یَلَے۔ مگر مےٚ وُچھ اَتھ منٛز چھُ نہ یہِ کھۄر دولہٕ، ٹۄپہِ بغٲر اوسُم نہٕ کانٛہہ چارٕ۔ اگر نہٕ ٹۄپھ دِمہٕ ہا، تیٚلہِ گژھِ ہے نہٕ تُہنٛز زیارت کِہیٖنۍ۔ تیٚلہِ گژھِ ہے نہٕ۔ اللہ۔ وٕچھِو ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد بیدار گژھنُک انداز تہِ کیٛاہ اوس، حرکت کٔرٕکھ نہٕ کِہیٖنۍ۔ اللہ۔ یُتھُے ہیوٚر کھسان ٲسۍ، نبی کریم صلی اللہ علیہ وسلمن کوٚرُکھ عرض، ؤلِو حض میانٮ۪ن شانن پٮ۪ٹھ تھٲیِو تشریف۔ فرموس، ہسا ٹھیٖک گوٚو۔ اللہ اکبر۔ حضرت جبریل امین علیہ الصلوۃ والسلامس پرُژھ نبی کریم صلی اللہ علیہ وسلم، ژےٚ ما کانٛہہ تمنا؟ اہن حض، ییٚلہِ ہجرت کِس راتس منٛز تۄہہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدٮ۪ن شانن پٮ۪ٹھ تشریف تھوٚوُ، مےٚ اوس تَمہِ ساتہٕ رشک گژھان، اے کاش، بہٕ گژھٕ ہا نہٕ جبریل امین آسُن کینٛہہ، بہٕ گژھٕ ہا چانہِ اُمتُک ابو بکر صدیق آسُن۔ ییٚتہِ چھُ دُنیاہَس منٛز سودا گژھان، دُکانَن ہٕنٛدۍ سودا، مکانَن ہٕنٛدۍ سودا، زٔمیٖنَن ہٕنٛدۍ سودا، گاڑٮ۪ن ہٕنٛدۍ سودا، چیٖزَن ہٕنٛدۍ سودا، لیکن اکھ سودا درٛاو کرنہٕ خٲطرٕ حضرت عمر فاروق، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ فرموکھ، ابو بکر، بہٕ دِمہٕ ہاے پننہِ زندگی ہٕنٛز سارے عملہٕ، ژٕ دِتم صرف اورٕ زٕ راتھ، زٕ عملہٕ۔ پننہِ زندگی ہٕنٛزٕ زٕ راتہٕ دِتہٕ صرف، بہٕ دِمہٕ ہاے پننہِ زندگی ہٕنٛزٕ سارے عملہٕ۔ اللہ اکبر۔ بیدار گژھنُک انداز تہِ اوس آز غٲر معموٗلی۔ بیدار کرنُک انداز تہِ اوس، ہُشار کرنُک انداز تہِ اوس غٲر معموٗلی۔ اور اَمہِ پتہٕ تُلِکھ پنٕنۍ یِم بِلوری وُٹھ، یِم لگٲیِکھ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن پایہِ مُبارکن۔ اَمہِ ٹھنڈکہٕ سۭتۍ گٔے بیدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت جبریل امیٖنس پرٛژھُکھ، ژےٚ کیٛاہ باسے؟ شٲعرن چھُ نہ بڑٕ شاعرانہ اندازس منٛز نہ بیان کوٚرمُت۔ کیٛاہ فرموکھ؟ نہ جنت نہ جنت کی گلیوں میں دیکھا۔ تلہ سٲری ؤنِو۔ نہ جنت نہ جنت کی گلیوں میں دیکھا، جو مزہ محمد کی تلیوں میں دیکھا۔ یُس مےٚ مزٕ آو تَمہِ ساتہٕ نہٕ پرٛژھِو، جنتس منٛز آو نہٕ مےٚ تیُتھ مزٕ کینٛہہ، یُتھ مےٚ مزٕ آو محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن پایہِ مُبارکن بوسہٕ دِنس منٛز۔ اللہ اکبر۔ بیدار گژھنُک انداز تہِ کیٛاہ اوس؟ بیدار گٔے، أنِو حض تشریف۔ اَمہِ پتہٕ آیہِ کوٚت واتناونہٕ؟ اللہ۔ خانہ کعبہ۔ اَتہِ اوس جنتہٕ منٛز آمُت تَش تہِ اَننہٕ، نٲر تہِ اَننہٕ، اور نبی کریم صلی اللہ علیہ وسلمن ہُنٛد سیٖنے مُبارک گوٚو چاک۔ سیٖنے مُبارک آو کرنہٕ، دِلہِ مُبارک آو کڑنہٕ، یہِ آو آبِ زمزم سۭتۍ چھلنہٕ۔ حالانکہ تَش تہِ اوس جنتہٕ منٛزٕے آمُت، نٲر تہِ ٲس جنتہٕ، حرجہِ کیٛاہ گٔیاو تہٕ آب تہِ اَنہو تورے۔ آب تہِ اَنہو۔ توے چھِ بعض مفسرین فرماوان کہ جنتس منٛز یُس آب، تَمہِ کھۄتہٕ زیادٕ قۭمتی چھُ آبِ زمزم۔ کہ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ خٲطرٕ ییٚتہِ تَش تہِ آیاو تورے اَننہٕ، نٲر تہِ آیے تو، آبس منٛز کیٛاہ حرجہِ اوس؟ لیکن آب آو کُس منتخب کرنہٕ؟ ییٚلہِ تتھ زمانس منٛز لوٗکو بوٗز نا، تِمو دوٚپ، ہتا کیٛاہ وَنان؟ کٲنٛسہِ ہُنٛد سیٖنہٕ یی مٕژراونہٕ، پَتہٕ یی دِل کَڑنہٕ، پَتہٕ یی چھَلنہٕ، پَتہٕ یی بیٚیہِ، سُہ روزِ ہا زِندٕ؟ سُہ روزِ ہا؟ یِم چھِ سون یُس یہِ نوٚو نسل چھُنا، یِمن چھُ آز مُسلمان آسنس پٮ۪ٹھ شرم گژھان۔ آز چھُنا گژھان؟ اسلامن کیٛاہ دیُت دُنیاہس؟ مُسلمانو کیٛاہ دیُت دُنیاہس؟ آز چھُ ساینس پننہِ عروٗجس پٮ۪ٹھ ووتمُت۔ آز چھُ ساینس پننِس عروٗجس پٮ۪ٹھ ووتمُت۔ اور آز چھِ وۄنۍ ساینٹِسٹ کِتاب لیکھان، end of physics, end of physics, end of mathematics۔ کیٛازِ؟ یَتھ چھُ چلان اینڈ آف the world, قیامتٕکۍ آثار۔ تِمن توٚر فِکرِ، ووت ساینس پننِس ارتقاہس پٮ۪ٹھ، ساینس ووت پننِس انتہاہس پٮ۪ٹھ۔ اور ساینس ییٚتہِ ترقی کران کران پننِس انتہاہس پٮ۪ٹھ ووت۔ اور ساینسن دیُت ہٲوِتھ کہِ اوپن ہارٹ سرجری چھِ آز گژھان۔ دِل چھُنہ کڑنہٕ یِوان؟ Open heart surgery. اللہ اکبر۔ یِمن نوجوانن پزِ یاد تھاوُن، سٹوڈنٹن پزِ یاد تھاوُن، ساینس یہِ کیٛاہ پننِس عروٗجس پٮ۪ٹھ واتنہٕ پٮ۪ٹھ ثٲبت چھُ کران، اسلام چھُ سُہ پننِس ابتداہس منٛز ثٲبت کران۔ ییٚلہِ حضرت علامہ انور شاہ کشمیری سرِ پٔرِو رحمتہ اللہ تعالیٰ ہن پرٛژھنہٕ آو کہِ ساینس حض چھُ زبردست ترقی کران، حضرت شاہ صٲب رحمتہ اللہ تعالیٰ فرمووُکھ، ساینس یوٗت ترقی کرِ، اسلامُک حق آسُن گژھِ تیوٗت زیادٕ ثٲبت۔ اسلامُک حق آسُن گژھِ تیوٗت زیادٕ ثٲبت۔ آز چھُ اوپن ہارٹ سرجری ہر ہسپتالس منٛز نا یِم، تتہِ چھُ یہِ معموٗل آسان۔ تتہِ چھُ آز اتھ پٮ۪ٹھ یقیٖن کرٕنۍ چھنہٕ بٔڑ کتھا، مگر ہُمو کوٚر نہٕ تمہِ ساتہٕ یقیٖن کینٛہہ۔ وٕچھِو، کر چھُ اسلامن یہِ تصور دیُتمُت اوپن ہارٹ سرجری ہُنٛد؟ اللہ اکبر۔ امہِ پتہٕ آو ایٖمان حکمت سۭتۍ دِلہِ مُبارک برنہٕ اور پننہِ جایہِ آو بیٚیہِ تھاونہٕ، سیٖنے مُبارک آو بیٚیہِ بنٛد کرنہٕ۔ اور نبی کریم صلی اللہ علیہ وسلمن سۭتۍ چھِ پوٗرٕ مُبارک زندگی منٛز ژورِ پھِرِ شقِ صدر گوٚمُت۔ کٔژِ پھِرِ؟ اکھ گوٚو 4 ؤرشہِ عمرِ منٛز دایہِ حلیٖمہ سٕنٛدِ گرٕ، پتہٕ 10 ؤرشہِ عمرِ منٛز، پتہٕ ییٚمہِ ساتہٕ نبوتُک اعلان گوٚو، اور امہِ پتہٕ یُتھُے واقعہ معراج گوٚو۔ ژورِ پھِرِ چھُ نبی کریم صلی اللہ علیہ وسلمن سۭتۍ کیٛاہ گوٚمُت؟ شقِ صدر گوٚمُت۔ اللہ۔ کیٛازِ؟ تِمن مراحلن ہُنٛد اوس نبی کریم صلی اللہ علیہ وسلمن مشاہدہ کرُن اوس، امہِ خٲطرٕ گژھِ دِل تہِ مضبوٗط آسُن۔ امہِ خٲطرٕ گژھِ دِل تہِ مضبوٗط آسُن، کیٛازِ تِمن مراحلن منٛز اوس گُزرُن۔ اللہ اکبر۔ اور امہِ پتہٕ آیہِ سوٲرۍ اننہٕ براق۔ یہِ سوٲرۍ تہِ ٲس غٲر معموٗلی۔ یہِ سوٲرۍ تہِ کیٛاہ ٲس؟ نبی کریم صلی اللہ علیہ وسلمو فرموو، یہِ سوٲرۍ یُس ٲس، ییٖژاہ أمۍ سٕنٛز نظر ٲس، تیوٗت اوس أمۍ سُنٛد اکھ قدم۔ یوٗتاہ نظر اوس، تیوٗت اوس۔ یہِ براق یُس چھُ، یہِ چھُ درٛامُت برقہٕ منٛز۔ برق وَنان بجلی۔ تِم چھِنہ برقی رو۔ ہاں؟ اور ساینس چھُ وَنان، یُس یہِ لایٹ چھِ آسان، یہِ چھُ واریاہ زیادٕ فاسٹ ٹرٛیوٕل کران۔ ہاں؟ یُس یہِ لایٹ چھُ، in 1 second it travels 1,86,000 miles۔ یُس یہِ لایٹ چھُ، یہِ چھُ أکِس سیکنڈس منٛز کۭتیاہ میٖل طے کران؟ 1,86,000 میٖل۔ تَمیُک مطلب گوٚو، زوٗنہِ پٮ۪ٹھ یُس یوٚتام روشنی چھِ واتان، یہِ چھِ واتان 1.5 سیکنڈس منٛز۔ آفتاب چھُ اَسہِ نِش 9 کروڑ 35 لچھ میٖل دوٗر۔ اَمِچ روشنی چھِ اَسہِ تام 9 مِنٹَن منٛز واتان۔ کٔژَن؟ توجہ کٔرِو، یہِ چھُ آز ساینس وَنان۔ لایٹ کۭژاہ تیز رفتٲری سان چھُ۔ پَتہٕ کٔرِو یہِ لایٹ أکِس گٲنٛٹَس منٛز کوتاہ کرِ سفر، أکِس دۄہَس منٛز کوتاہ کرِ سفر، أکِس ؤریَس منٛز کوتاہ کرِ سفر۔ یُس یہِ لایٹ أکِس ؤریَس منٛز سفر کرِ، اَتھ چھِ وَنان 1 لایٹ یِیر، ایک نوری سال۔ أزِکۍ ساینٹِسٹ وَنان چھُ، یِمَن تارکَن ہٕنٛز روشنی أسۍ آز وٕچھان چھُ، یہِ چھِ اَمے رفتار 1000، بعضا 1000، بعضا 2000 لایٹ یِیر برونٛٹھ تَتہِ یہِ روشنی درٛامٕژ۔ آز چھِ أسۍ یہِ روشنی وٕچھان۔ تۄہہِ چھا کَتھ یِوان سَمٕجھ؟ مےٚ چھُ تۄہہِ سَمجھاوٕنۍ، حضوٗر علیہ الصلوۃ والسلامو کوٚت نیوٗ تشریٖف۔ اَمہِ سۭتۍ یی تھوڑا اَکھ آیڈیا۔ نَتہٕ کیٛاہ، بہٕ وَنہٕ معراج تہٕ تۄہہِ بوٗزوٕ تہٕ اللہ اللہ خٲر صبا۔ اللہ اکبر۔ یعنی تارکن ہٕنٛز روشنی۔ وۄنۍ کٔرۍتو پانے اندازٕ، یہِ گوٚو تارکن ہُنٛد حال۔ گۄڈٕنیُک آسمان کوتاہ دوٗر آسہِ؟ ہاں؟ حضوٗرو فرموو، ییٚتہِ پٮ۪ٹھ 500 ؤری۔ کوتاہ؟ اَمہِ پتہٕ دوٚیِم آسمان 500 ؤری، ترٛیٚیِم آسمان 500 ؤری، ژوٗرِم آسمان 500 ؤری، پوٗنٛژِم آسمان 500 ؤری، شیٚیِم آسمان، سٔتِم آسمان، 7 پَچے کوٗتاہ گوٚو؟ 3500 ؤری مسافت۔ اللہ اکبر۔ پتہٕ گوٚو عرش 500 ؤری، پتہٕ گٔے